اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو، سٲنِس ٹاپِکس، سٲنِس سبقس چھُ ناو بولہِ۔ پیج نمبر چھُ 22۔ بولۍ۔ بولۍ چھِ وَنان آواز، جانوَر سٕنٛدٮ۪ن آوازَن۔ مُختٔلِف جانوَر چھِ مُختٔلِف بولۍ کَران۔ ٹِرِو ٹِرِو، چِرِو چِرِو، گُگوٗ گُگوٗ، ٹاو ٹاو۔ ٹِرِو ٹِرِو، چِرِو چِرِو، گُگوٗ گُگوٗ، ٹاو ٹاو۔ ٹاٹھیو بَچو، یِم چھِ سٲری بولۍ۔ وَلہٕ أسۍ وٕچھو، یِم بولۍ کُس جانوَر چھِ کَران۔ ہٲر کَران ٹِرِو ٹِرِو، ہٲر کَران ٹِرِو ٹِرِو۔ یہِ چھِ ہٲر۔ أمۍ سٕنٛدۍ بولۍ کیٛاہ چھِ وَنان؟ ٹِرِو ٹِرِو۔ یہِ کیٛاہ چھِ کَران؟ ٹِرِو ٹِرِو۔ ہٲر کَران ٹِرِو ٹِرِو۔ ہٲر چھِ کَران ٹِرِو ٹِرِو۔ أمۍ سٕنٛدۍ بولۍ چھِ وَنان ٹِرِو ٹِرِو۔ کاو کَران ٹاو ٹاو۔ کاو کَران ٹاو ٹاو۔ کاو کیٛاہ چھِ کَران؟ ٹاو ٹاو۔ أمۍ سٕنٛدۍ بولۍ چھِ وَنان ٹاو ٹاو۔ کاو کَران ٹاو ٹاو۔ کُکِل۔ کُکِل کَران گُگوٗ گوٗ۔ یَتھ چھِ کُکِل بَنٲیِتھ۔ کُکِل کیٛاہ چھِ کَران؟ گُگوٗ گوٗ۔ کُکِل کیٛاہ چھِ کَران؟ گُگوٗ گوٗ۔ أمۍ سٕنٛدۍ بولۍ کیٛاہ چھِ وَنان؟ گُگوٗ گوٗ۔ کُکِل کَران گُگوٗ گوٗ۔ ژٔر کَران چِرِو چِرِو۔ ژٔر کَران چِرِو چِرِو۔ ژٔر۔ ژٔر کَران چِرِو چِرِو۔ ژَرِ ہٕنٛز بولۍ کیٛاہ چھِ وَنان؟ چِرِو چِرِو۔ ژٔر کَران چِرِو چِرِو۔ بُلبُل کَران پِچ پِچ۔ یہِ چھُ بُلبُل، یہِ کیٛاہ چھِ کَران؟ پِچ پِچ۔ بُلبُل کَران پِچ پِچ۔ ہٲر کَران ٹِرِو ٹِرِو۔ کاو کَران ٹاو ٹاو۔ کُکِل کَران گُگوٗ گوٗ۔ ژٔر کَران چِرِو چِرِو۔ بُلبُل کَران پِچ پِچ۔ مَشِک لیکھِو، مَشِک لیکھِو۔ چِرِو چِرِو، ٹاو ٹاو، گُگوٗ گوٗ، پِچ پِچ، چیٖں چیٖں۔ چِرِو چِرِو، ٹاو ٹاو، گُگوٗ گوٗ، پِچ پِچ، چیٖں چیٖں۔ نمبر 2، پٔرِو تہٕ لیکھِو، پٔرِو تہٕ لیکھِو۔ جاناوارن ہٕنٛدۍ ناو، جاناوارن ہٕنٛدۍ ناو۔ ہٲر، ہٲر، ژٔر، ژٔر، کاو، بُلبُل، کُکِل۔ ہٲر، ژٔر، کاو، بُلبُل، کُکِل۔ وُپھۍ وٕنِن کیٚمٮ۪ن ہٕنٛدۍ ناو۔ بُمبَر، بُمبَر، تُلَر، تُلَر، چھِٹہِ پوٗنٛپَر۔ بُمبَر، تُلَر، چھِٹہِ پوٗنٛپَر۔